یِم آز ظٲہِر چھِ کران ژےٚ نِش کہِ وَل سا أسۍ ہاووے ژےٚ خواتیٖن حقوٗق۔ حالانکہ اتھ چھِ اکھ بہتریٖن کتھ سٲنہِ أکۍ بُزرگن ؤنمٕژ، دپان، یِم لوٗکھ آز، جو لوگ آج عورت کی آزادی کی بات کر رہے ہیں، یِم لوٗکھ آز نعرٕ دِوان، یہِ اکھ خاتوٗن کٔرِہُن آزاد۔ دراصل چھُ یہِ نعرٕ کیٛاہ؟ یہ لوگ عورت تک پہنچنے کی آزادی چاہتے ہیں۔ کیٛاہ چھِ یژھان؟ نعرٕ کیٛاہ چھُ؟ یِم چھِ دِوان نعرٕ، عورت کو آزاد کرو۔ مگر حقیقت کیٛاہ چھِ؟ یہ لوگ عورت تک پہنچنے کی آزادی چاہتے ہیں۔ یِم چھِ یژھان کہِ یِتھ پٲٹھۍ أسۍ ذلیل تہٕ خوار گٔے، یِمن چھنہٕ أکِس رۄپیہِ ہٕنٛز ماچِس توٚتتھ تام بازرس منٛز بِکان، یوٚتتھ تام نہٕ یِم اتھ پٮ۪ٹھ أمِس خاتوٗن ہُنٛد فوٹو لگاوان۔ یِم چھِنہٕ 10 رۄپین ہٕنٛز صابنہِ چٲٹۍ ہٮ۪کان بازرس منٛز کٕنِتھ، یوٚتتھ تام نہٕ اتھ پٮ۪ٹھ أمِس خاتوٗن ہُنٛد نیم برہنہ فوٹو آسہِ۔ یہی آپ کو سکھائیں گے کہ اسلام نے عورت کو کیا دی۔ مگر پرابلم کیٛاہ چھِ؟ پرابلم چھِ کہِ ییٚمہِ ساتہٕ أسۍ تہِ پننہِ دیٖنہٕ نِش، پننیو دیٖن کیو تعلیٖماتو نِش دوٗر روٗدۍ، نتیٖجہٕ کیٛاہ درٛاو؟ اس گھر کو آگ لگی گھر کے چراغ سے۔ سنہٕ 586 منٛز چھُ فرانس کیو لوٗکو اکھ کانفرنس کٔرمٕژ منعقد۔ تۄہہِ چھا پَے تَمیُک ٹائٹل کیٛاہ اوس؟ ٹائٹل اوس کہِ یہِ چھِ خاتوٗن چھِ، أسۍ کرو أمِس متعلق اکھ ریسرچ کہِ یہِ چھا انسانٕے کِنہٕ یہِ چھِ بیٚیہِ کانٛہہ جنس۔ اور یہی آپ کو آج کہتے ہیں کہ آپ نے عورت کو کیا دیا۔ یِم کٕم لُکھ چھِ؟ تاریخ ما ہیٚکہِ کانٛہہ مسخ کٔرِتھ؟ تاریخ چھِ نوٹ کٔرِتھ۔ سنہٕ 500، یاد تھٲیزیو کتھ، سنہٕ 586 منٛز ییٚمہِ ساتہٕ فرانس کیو لوٗکو اکھ کانفرنس منعقد کٔر، اتھ منٛز اوس عنوان، یِتھ پٲٹھۍ چانہِ کانفرنس آز عنوان چھُ، اتھ کانفرنس اوس عنوان، هل تعد المرأة انسانا ام غیر انسان؟ کیا یہِ خاتوٗن کرون أسۍ شُمار انسانو منٛز کِنہٕ غیر انسانو منٛز؟ یہِ کُس چھُ ونان؟ یُس آز خواتین کٮ۪ن حقوٗقن ہُنٛد علم بردار چھُ بنان۔ یِم آز ظٲہِر چھِ کران ژےٚ نِش کہِ وَل سا أسۍ ہاووے ژےٚ خواتین حقوٗق۔ اسلامس آیہِ یہِ تہمت لگاونہٕ کہِ اسلامن کٔر خاتوٗن نظر انداز۔ یہِ پروپیگنڈا آو چلاونہٕ دُنیاہس منٛز کہِ اسلام چھُ سُہ دیٖن یُس نہٕ أمِس خاتوٗنہِ پنٕنۍ حقوٗق دِوان۔ یہِ پروپیگنڈا آو چلاونہٕ کہِ یتھ اسلامس منٛز آیہِ أمِس خاتوٗنہِ ہٕنٛز قدر و منزلت کم کرنہٕ، أمِس آیہِ نہٕ پرٛٮ۪تھ کُنہِ جایہِ جاے دِنہٕ۔ بظٲہِر اوس یہِ اکھ سُہ پروپیگنڈ، یعنی کُنہِ ساتہٕ نام لیوا مسلمان تہِ شکار گٔے۔ اوے چھِ ونان، اس گھر کو آگ لگی گھر کے چراغ سے۔ مگر اس کا دوسرا پہلو کیا ہے؟ امیُک دوٚیِم پہلو چھُ، سُہ مثال آسہِ تۄہہِ بوٗزمُت، دپان، الٹا چور کوتوال کو پکڑے۔ الٹا چور کوتوال کو پکڑے۔ اما بعد، يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. ولقد كرمنا بني آدم. ولقد كرمنا بني آدم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان یتھ بابرکت مجلس منٛز یتھ نیک مقصدس تحت جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون سمُن قبول، سون ونُن، سون بوزُن، سٲنۍ یہِ محنت کٔرِن اللہ تعالیٰ پننہِ بارگاہہِ منٛز قبول۔ اور حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ کہِ یتھ مجلس منٛز، یتھ موضوعس تحت مےٚ لب کُشٲیی کرنُک موقعہٕ آو دِنہٕ، سُہ عنوان چھُ صنفِ نازک پر اسلام کے احسانات اور عنایات۔ امہِ موضوع کہِ حوالہٕ چھُ اکھ سوال پٲدٕ گژھان کہِ اسہِ کیازِ چھُ پیوان پننٮ۪ن تقاریرن منٛز، پننٮ۪ن گفتگوَن منٛز یہِ چیٖز مینشن کرُن کہِ اسلامن ہسا چھِ صنفِ نازکس پٮ۪ٹھ احسانات کٔرمٕتۍ۔ یہِ سوال کیازِ چھُ پٲدٕ گژھان؟ تِکیازِ موجودٕ زمانس منٛز، یتھ زمانس منٛز اسلامس خلاف اسلام دشمنو کٕہٕنۍ تہِ حربہٕ تروو نہٕ، ییٚمہِ حربہٕ سۭتۍ تِمو اسلامس زکھ ہیوٚت واتناوُن، تتھ منٛز اوس اکھ حربہٕ یہِ تہِ کہِ اسلامس آیہِ تہمت لگاونہٕ، ییٚمہِ تہمت نِش سون اسلام بری چھُ۔ اسلامس آیہِ یہِ تہمت لگاونہٕ کہِ اسلامن کٔر خاتون نظر انداز۔ یہِ پروپیگنڈا آو چلاونہٕ دُنیاہس منٛز کہِ اسلام چھُ سُہ دیٖن یُس نہٕ أمِس خاتوٗنہِ پنٕنۍ حقوٗق دِوان۔ یہِ پروپیگنڈا آو چلاونہٕ کہِ یتھ اسلامس منٛز آیہِ أمِس خاتوٗنہِ ہٕنٛز قدر و منزلت کم کرنہٕ، أمِس آیہِ نہٕ پرٛٮ۪تھ کُنہِ جایہِ جاے دِنہٕ۔ بظٲہِر اوس یہِ اکھ سُہ پروپیگنڈا، یعنی کُنہِ ساتہٕ نام لیوا مسلمان تہِ شکار گٔے۔ اوے چھِ ونان، اس گھر کو آگ لگی گھر کے چراغ سے۔ مگر اس کا دوسرا پہلو کیا ہے؟ امیُک دوٚیِم پہلو چھُ، سُہ مثال آسہِ تۄہہِ بوٗزمُت، دپان، الٹا چور کوتوال کو پکڑے، الٹا چور کوتوال کو پکڑے۔ ییٚمہِ ساتہٕ أسۍ اتھ موضوعس تحت ونان چھِ کہِ مےٚ کٔر آیت اکھ تلاوت، اکہِ آیتُک اکھ حصہٕ، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ اگر انسانیتس منٛز، اگر تاریخس منٛز کانٛہہ دیٖن، ییٚمہِ دیٖنن وضاحت سان، صراحت سان انسانیتس تکریم کٔر، سُہ چھُ صرف اور صرف اسلام۔ یتھ قرآنس منٛز اللہ تعالیٰ واشگاف الفاظن منٛز فرماوان، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ، اسہِ کٔر بنی آدمس تکریم۔ کیٛاہ اسلامُک کانٛہہ نام لیوا، اسلامُک کانٛہہ پیروکار ہیٚکیٛاہ اتھ بنی آدمس منٛز أمِس خاتوٗنہِ نٮ۪بر کٔرِتھ؟ ہیٚکیٛاہ کٔرِتھ؟ سوال آپ سے ہے۔ بہٕ چھُس تۄہہِ پرٛژھان حض، کانٛہہ انسان ہیٚکیٛاہ بنی آدمس منٛز أمِس خاتوٗنہِ نٮ۪بر کٔرِتھ؟ ہرگز نہیں۔ گوٚو ییٚتنس اللہ تعالیٰ بنی آدمس تکریم چھُ کران، عزت چھُ کران، یہِ بنی آدم آو لُکن ہٕنٛدِ بندگی منٛز نٮ۪بر کرنہٕ، یہِ آو بندٕ بناونہٕ صرف اور صرف ذاتِ پاکِ حضرت اللہ جل شانہ۔ اتنس چھُ مرد تہٕ خاتوٗن یکسان۔ چونکہ وقت چھُنہٕ زیادٕ، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اسلامن کم احسانات کٔرۍ، یہِ ترِ اسہِ فکرِ تمہِ چیٖزٕ سۭتۍ یِم اسلامس مقابل باقی ادیان چھِ، یِم اسلامس مقابل باقی سماج چھِ، تِمن سماجن منٛز کیٛاہ ٲس أمِس خاتوٗن ہٕنٛز عزت۔ بہٕ اوسُس راتھ پران، مےٚ چھِ امہِ برونٛٹھ تہِ أکِس جایہِ یہِ کتھ ذِکِر کٔرمٕژ۔ سنہٕ 586۔ آز کٔژِم چھُ؟ آز چھُ 2026۔ یِم لوٗکھ آز مُسلمانن ونان کہِ تُہنٛدِس اتھ اسلامس منٛز چھِنہٕ أمِس خاتوٗنہِ حقوٗق برابر یِوان دِنہٕ، اتھ منٛز آیہِ أمِس خاتوٗنہِ حقوٗق سلب کرنہٕ۔ یِم پروپیگنڈ کرن وٲلۍ چھِ سنہٕ 586 منٛز، تاریخ ہیٚکہِ نہٕ کانٛہہ جُٹلٲیِتھ۔ وٕنکیٚس چھُ آفتاب، أسۍ اگر اتھ آفتابس کۭتیاہ تہِ یور ٹھٔرۍ تھاوو، یہِ گژھِ، امِچ روشنی گژھِ ختم؟ یہ اپنی روشنی ظاہر کرے۔ تاریخ چھُ گواہ ییٚمہِ چیٖزُک۔ یتھ سنہٕ 586 منٛز فرانسس منٛز اکھ کانفرنس آیہِ مقرر کرنہٕ۔ آز تہِ چھِ گژھان جوٗنہٕ کِس رٮ۪تس منٛز۔ کٔشیٖرِ ہٕنٛدِس علاقس منٛز، کۄلگٲمِس منٛز اکھ کانفرنس مقرر۔ عنوان کیٛاہ چھُ؟ تاریخ لیکھیے، قیامت کی صبح تک آنے والی تاریخ اس چیز کو نوٹ کرے گی کہ کۄلگٲمِس منٛز ٲس اکھ کانفرنس۔ نام اتھ کانفرنس کیٛاہ اوس عنوان؟ تُہۍ چھِو سٲری وٕچھان۔ اتھ کانفرنس ہُنٛد عنوان کیٛاہ اوس؟ خواتین متعلق۔ گوٚو تاریخ کرے گی نوٹ، ہمارے آنے والی نسلیں یاد کریں گی کہ اس دھرتی پہ ایک کانفرنس منعقد ہوئی تھی جس کا عنوان تھا خواتین کے متعلق۔ سن 586 منٛز چھُ فرانس کیو لوٗکو اکھ کانفرنس کٔرمٕژ منعقد۔ تۄہہِ چھا پَے تَمیُک ٹائٹل کیٛاہ اوس؟ ٹائٹل اوس کہ یہِ خاتوٗن چھِ، أسۍ کرو أمِس متعلق اکھ ریسرچ کہ یہِ چھا انسانٕے کِنہٕ یہِ چھِ بیٚیہِ کانٛہہ جنس۔ اور یہی آپ کو آج کہتے ہیں کہ آپ نے عورت کو کیا دیا۔ یِم کٕم لُکھ چھِ؟ تاریخ ما ہیٚکہِ کانٛہہ مسخ کٔرِتھ، تاریخ چھِ نوٹ کٔرِتھ۔ سن 500، یاد تھٲیزیو کتھ، سن 586 منٛز ییٚمہِ ساتہٕ فرانس کیو لوٗکو اکھ کانفرنس منعقد کٔر، اتھ منٛز اوس عنوان، یِتھ پٲٹھۍ چانہِ کانفرنس آز عنوان چھُ، اتھ کانفرنس اوس عنوان، "هل تعد المرأة إنسانا أم غير إنسان؟" کیا یہِ خاتوٗن کرون شُمار انسانو منٛز کِنہٕ غیر انسانو منٛز؟ یہِ کُس چھُ ونان؟ یُس آز خواتین کٮ۪ن حقوٗقن ہُنٛد علم بردار چھُ بنان۔ یِم آز ظٲہِر چھِ کران ژےٚ نِش کہِ وَلہٕ سا أسۍ ہاووے ژےٚ خواتین حقوٗق۔ حالانکہ اتھ چھِ اکھ بہتریٖن کتھ سٲنہِ أکۍ بُزرگن ؤنمٕژ، دپان، یِم لوٗکھ آز، جو لوگ آج عورت کی آزادی کی بات کر رہے ہیں، یِم لوٗکھ آز نعرٕ دِوان، یہِ خاتوٗن کٔرِہُن آزاد۔ دراصل چھُ یہِ نعرٕ کیٛاہ؟ یہ لوگ عورت تک پہنچنے کی آزادی چاہتے ہیں۔ کیٛاہ چھِ یژھان؟ نعرٕ کیٛاہ چھُ؟ تۄہہِ چھا مےٚ کُن دھیان کِنہٕ تُہۍ چھِو تاپن کٔرمٕتۍ ترٛٲمٕتۍ ژٔٹِتھ؟ یِم چھِ دِوان نعرٕ، "عورت کو آزاد کرو"۔ مگر حقیقت کیا چھِ؟ یہ لوگ عورت تک پہنچنے کی آزادی چاہتے ہیں۔ یِم چھِ یژھان کہِ یِتھ پٲٹھۍ أسۍ ذلیل تہٕ خوار گٔے، یِمن چھنہٕ أکِس رۄپیہِ ہٕنٛز ماچِس توٚتتھ تام بازرس منٛز بِکان، یوٚتتھ تام نہٕ یِم اتھ پٮ۪ٹھ أمِس خاتوٗن ہُنٛد فوٹو لگاون۔ یِم چھِنہٕ 10 رۄپین ہٕنٛز صابنہِ چٲٹۍ ہٮ۪کان بازرس منٛز کٕنِتھ، یوٚتتھ تام نہٕ اتھ پٮ۪ٹھ أمِس خاتوٗن ہُنٛد نیم برہنہ فوٹو آسہِ۔ یہی آپ کو سکھائیں گے کہ اسلام نے عورت کو کیا دیا۔ مگر پرابلم کیا چھِ؟ پرابلم چھِ کہِ ییٚمہِ ساتہٕ أسۍ تہِ پننہِ دیٖنہٕ نِش، پننیو دیٖن کیو تعلیٖماتو نِش دوٗر روٗدۍ، نتیٖجہٕ کیٛاہ درٛاو؟ اس گھر کو آگ لگی گھر کے چراغ سے۔ بہٕ وَنہٕ نہٕ ییٚتہِ زیادٕ کینٛہہ، تِکیٛازِ وقت چھُنہٕ وَنان۔ ییٚمہِ ساتہٕ اِسلامٕچ آغاز گٔے، ییٚمہِ ساتہٕ محمد بن عبداللہ صلی اللہ علیہ وسلمس نبوتُک یہِ شرف آو عطا کرنہٕ، تۄہہِ آسہِ بوٗزمُت، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم غارِ حراس منٛز ٲسۍ اور اتھ غارس منٛز آو جبریل پننِس اصلی ہیئتس منٛز۔ تۄہہِ آسہِ ساروٕے بوٗزمُت۔ امہِ پتہٕ آیہِ رسول کریم صلی اللہ علیہ وسلم پنُن گرٕ۔ گرِ کُس سمکھیو؟ گرِ کُس سمکھیو؟ گرِ سمکھے پنٕنۍ خانہٕ دارِنۍ۔ سۄ ٲسا خاتوٗن کِنہٕ سۄ ٲس بیٚیہِ کانٛہہ صنف؟ خدیجۃ الکبریٰ رضی اللہ عنہا۔ أمِس چھُ ونان پنُن خاندار، "انی خشیت علی نفسی"۔ اے خدیجہ، آز آو مےٚ سۭتۍ سُہ واقعہ پیش، مےٚ چھُ باسان پننِس پانس متعلق چھُ مےٚ ہلاکتُک خدشہٕ گژھان۔ مگر وٕچھِو تُہۍ، امہِ ساتہٕ کُس دور چھُ، یہِ خاتوٗن نبوت کِس اتھ گۄڈنِکِس مرحلس منٛز کُس کردار چھُ نِباوان یہِ خاتوٗن۔ اور اگر نہٕ بحیثیت نبی أمِس خاتوٗن ہُنٛد یہِ مشورٕ مانہِ ہا، یہِ چیٖز، یہِ تسلا مانہِ ہا، تیٚلہِ کیٛاہ اوس؟ تیٚلہِ اوس مُمکِن کہِ رسول کریم صلی اللہ علیہ وسلم کرِ ہا نہٕ زٕہٕنۍ تہِ یہِ قبوٗل کلام۔ مگر ییٚمہِ ساتہٕ خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہس برونٛٹھ کَنہِ رسول اللہ صلی اللہ علیہ وسلم فرماوان چھِ، مےٚ چھُ باسان، مےٚ چھُ ہلاکتُک اندیشہِ باسان، تِکیازِ مےٚ ہیٚکہِ نۄقصان وٲتِس۔ مگر جواب کیٛاہ چھِ دِوان خدیجہ کبریٰ؟ کلا۔ یِم چھِ تِم تاریٖخٕکۍ الفاظ یِم أسۍ سنہری حروفو سۭتۍ لیکھِتھ ہٮ۪کو اور أسۍ ہٮ۪کو ببانگِ دۄہل ؤنِتھ۔ یہِ چھِ سۄ خاتوٗن، أمِس اسلامن سُہ عزت دیُت کہِ یہِ بنے اکہِ ساتہٕ نبوت کِس اتھ مرحلس منٛز اکھ سۄ خاتوٗن، ییٚمہِ سٕنٛدۍ یِم الفاظ رہتی دنیا تک قائم رہیں گے۔ دپان چھِ، کلا، ہرگز نہیں، ابشر، ابشر، تُہۍ روٗزِو حض خۄش یا رسول اللہ، فواللہ لا یخزیک اللہ ابدا، ہرگز ترٛایی نہٕ اللہ تعالیٰ بے سہار ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم، انک لتصل الرحم، تِکیازِ ژےٚ منٛز چھِ یِم خاصیات، ژےٚ منٛز چھِ یِم کوالٹیز، ییٚمِس انسانس منٛز یِم کوالٹیز آسن، تٔمِس ہیٚکہِ نہٕ اللہ تعالیٰ بے سہار ترٛٲیِتھ۔ انک لتصل الرحم، ژٕ چھُکھ رشتہٕ جوڑان، وتصدق الحدیث، ژٕ حض چھُکھ پٔزیور یا رسول اللہ، وتحمل الکل، ژٕ حض چھُکھ کٲنٛسہِ پریشان حال سٕنٛدۍ سۄ پریشٲنی دوٗر کران، وتقری الضیف، ژٕ حض چھُکھ مہمان نواز، وتعین علی نوائب الحق، ژٕ حض چھُکھ کٲنٛسہِ پریشان حالس تٔمِس مددگار ثٲبت گژھان۔ ژےٚ ہیٚکی نہٕ اللہ تعالیٰ بے یار مددگار ترٛٲیِتھ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یہِ اوس سورُے، یہِ سٲرٕے گیم ٲس بٔنِتھ، یہِ سٲرٕے فلم ٲس بٔنِتھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز کہِ أمِس خاتوٗنہِ ہُنٛد یہِ کردار گژھِ رہتی دنیا تک روزُن۔ یہِ چھُ اسلامن أمِس خاتوٗنہِ یہِ عزت دیُتمُت کہِ یہِ آیہِ نبوت کٮ۪ن یِمن کامٮ۪ن منٛز شریٖک بناونہٕ۔ یُتُے یوت نہٕ کینٛہہ، تاریخُک اکھ مشہوٗر واقعہ صلح حدیبیہس پٮ۪ٹھ۔ تۄہہِ آسہِ پَے کہِ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم مدینس منٛز خواب وُچھ، لتدخلن المسجد الحرام ان شاء اللہ آمنین۔ یہِ خواب وُچھ حضرت رسول کریم صلی اللہ علیہ وسلم مدینس منٛز کہِ تُہۍ حض أژِو مسجد حرامس منٛز۔ اور یہِ خواب بوو حضرت رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابن، میانیو صحابو، تیٲری کٔرِو، أسۍ گژھو انشاءاللہ مسجد حرامس منٛز، أسۍ کرو عمرہ۔ مگر تۄہہِ آسہِ بوٗزمُت کہِ مکہ کیو کٲفرو دیُت نہٕ اتھ ارادس عملی جامہٕ پہناونہٕ۔ یِم مکہ کٲفر رسول کریم صلی اللہ علیہ وسلمس رکاوٹ چھِ بنان کہِ أسۍ دِمہوے نہٕ ژےٚ اجازت اتھ شہرس منٛز اژنس، أسۍ دِمہوے نہٕ ژےٚ اجازت ژٕ کرکھ خانہ کعبس طواف۔ اور یِم مراحل پتہٕ گُزرے، یہِ سفارت کٲری گٔے قریشن تہٕ نبی کریم صلی اللہ علیہ وسلمس دوران۔ چونکہ مسلمان ٲسۍ احرام کِس حالتس منٛز آمٕتۍ، یِمن ٲسۍ امہِ ساتہٕ ہدی اوس یِمن سۭتۍ۔ ہدی چھِ ونان سُہ جانور یُس حدود حرمس منٛز ذبح یی کرنہٕ۔ صحابہ کرام چھِ نبی کریم صلی اللہ علیہ وسلم سۭتۍ آمٕتۍ کمہِ خٲطرٕ؟ أسۍ کرو کعبٕچ زیارت۔ کینٛہہ میٖل دوٗر چھِ کعبہٕ نِش۔ سٲری مسلمان چھِ، تِہنٛدۍ جذبات چھِ وٕنکیٚس کتھ سۭتۍ؟ أسۍ وٕچھون کعبہٕ۔ مگر مکہ کٮ۪ن کٲفرن طرفہٕ آو یہِ فٲصلہٕ کرنہٕ کہِ از دِمو نہٕ، ییٚمہِ ؤری دِمو نہٕ أسۍ تۄہہِ مکۃ المکرمس منٛز دٲخلُک اجازت۔ تُہۍ سوٗنٛچِو پانے، اکھ انسان چھُ 10-15 دۄہن پیدل یا سوارِ پٮ۪ٹھ آمُت تتھ ریگستانس منٛز، اور یہِ ووت مکۃ المکرمس نزدیٖک۔ لالچ کیٛاہ ٲسٕس کہِ کعبہٕ کہِ زیارت سۭتۍ گژھِ ہن أمۍ سٕنٛدۍ أچھ ٹھنڈٕ گژھنہِ، مگر أمِس چھِ مکہ کٲفِر ونان کہ اس سال ہم آپ کو مکہ میں داخلے کی اجازت نہیں دیں گے۔ اور أتھۍ صورتس منٛز، یِمنٕے حالاتن منٛز چھُ اکھ سُہ صلح گژھان قٲیِم مکہ کٮ۪ن کٲفرن درمیان تہٕ مسلمانن درمیان، یُس أسۍ زانان چھِ تاریخس منٛز صلح حدیبیہ۔ اور امہِ ساتہٕ گٔے اکھ سۄ صورت حال پیش، ییٚمہِ ساتہٕ مسلمانو یہِ تسلیٖم کوٚر، أسۍ گژھو ییٚمہِ ؤری واپس، أسۍ اژو نہٕ مکۃ المکرمہ، أسۍ یِمو نَیہِ ؤری۔ وۄنۍ چھُ اکھ بوٚڑ ایشو۔ ایشو کیٛاہ چھُ؟ کہِ مسلمان چھِ احرامس منٛز، سٲری صحابہٕ چھِ احرامس منٛز، یِمن چھِ قربٲنی ہٕنٛدۍ جانور سۭتۍ۔ اور رسول کریم صلی اللہ علیہ وسلم چھِ پننٮ۪ن صحابن فرماوان، "قوموا فانحروا ثم احلقوا۔" کیٛاہ چھُ فرمان رسول کریم؟ یہِ احرام کہِ پابندی نِش آزاد گژھنہٕ خٲطرٕ، میانیو صحابو، ؤتھِو سا، ؤتھِو سا، پنٕنۍ یِم جانور کٔرِوکھ ذبح اور پنٕنۍ مس کٲسِو، تِکیازِ تُہۍ ہیٚکِو احرام کھوٗلِتھ۔ تاریخ چھُ گواہ، ترٛیٚیہِ لٹہِ فرمو رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابن، یِم صحابہٕ نبی سٕنٛدِس اشارس پٮ۪ٹھ مر مٹنے کے لیے تیار ہوتے تھے، مگر اکھ صحابی تہِ چھُنہٕ تھوٚد وۄتھان۔ تُہۍ کٔرِو تصور، یہِ چھُنہٕ اتنس مقصد کہِ صحابو کوٚر اتنس مخالفت حضرت رسول کریم صلی اللہ علیہ وسلم۔ ترٛیٚیہِ لٹہِ چھُ فرماوان رسول کریم، "قوموا فانحروا ثم احلقوا۔" ؤتھِو سا، پنٕنۍ جانور کٔرِو سا ذبح، پنُن مس کٲسِو سا، احرام کھوٗلِو سا۔ ترٛیٚیہِ لٹہِ چھُ فرماوان رسول کریم صلی اللہ علیہ وسلم، مگر تاریخ چھِ گواہ، اکھ صحابہٕ تہِ ووٚتھ نہٕ تھوٚد۔ اتنس کٔر نہٕ صحابو مخالفت۔ بظٲہر چھُ اسہِ باسان، مگر صحابن ٲس راے کہِ ممکن چھُ اللہ تعالیٰ سُنٛد فٲصلہٕ ما یی، ممکن چھُ اللہ تعالیٰ ما کرِ یہِ صلح حدیبیہ یِم شرائط، یہِ ما کرِ اللہ تعالیٰ کینسل، یا رسول کریم صلی اللہ علیہ وسلم ما کرِ پننِس فٲصلس منٛز نظرِ ثانی۔ امہِ اُمید چھُنہٕ کانٛہہ صحابی پننہِ جایہِ کھڑٕے گژھان۔ پریشان گئی حضرت رسول کریم صلی اللہ علیہ وسلم، پریشان گئی۔ پننِس خیمس منٛز چھِ اژان تہٕ نیران، اژان تہٕ نیران۔ یہِ خیمہٕ اوس سانہِ ماجہِ اُم سلمہ رضی اللہ تعالی عنہا۔ یتھ خیمس منٛز بار بار اژان تہٕ نیران، اژان تہٕ نیران، تِکیازِ کیفیت کیٛاہ ٲس؟ پریشٲنی گئی لاحق حضرت رسول کریم صلی اللہ علیہ وسلم۔ ہے میٲنۍ صحابہٕ کیازِ نہٕ وٕنکیٚس میون حکم مانان؟ تُہۍ کٔرِو تصور کہِ صحابن چھِ دِل کسہٕ لٔگِتھ کعبس سۭتۍ۔ أسۍ وٕچھو نہٕ کعبہٕ، مگر کینٛہہ میٖل دوٗر چھُ وٕنکیٚس تہِ چھُ حدیبیہ سۄ جاے، یۄس جدہ تہٕ مکہ روڈس پٮ۪ٹھ چھِ، تقریباً 10 یا 15 کلومیٹر چھُ مکس نزدیٖک۔ اتھ جایہِ وٲتِتھ 450 کلومیٹر طے کٔرِتھ چھِنہٕ وۄنۍ مکہ کٲفِر یِمن اجازت دِوان کہِ أسۍ دِمو نہٕ تۄہہِ وٕچھنہٕ خانہ کعبہ۔ تُہۍ وٕچھِو کیفیت کیٛاہ آسہِ۔ صحابہٕ چھِنہٕ تیارٕے امہِ خٲطرٕ۔ اور پریشان گٔے حضرت رسول کریم صلی اللہ علیہ وسلم۔ کیازِ؟ صحابہٕ کیازِ نہٕ مانان؟ ییٚمہِ ساتہٕ بار بار خیمس منٛز تشریف چھِ انان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اُمتٕچ موج اُم سلمہ یہِ منظر وٕچھان کہِ پریشان گوٚو امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم، اتی چھُ اکھ مشورٕ پیش کران۔ قالت یا نبی اللہ، یِم الفاظ چھِ تاریخس منٛز نوٹ۔ قالت یا نبی اللہ، اے یا رسول اللہ صلی اللہ علیہ وسلم، اتحب ان یطیعوک؟ ژےٚ چھُے ٲس پسند یا رسول اللہ؟ ژٕ چھُکھا یژھان کہِ یِم صحابہٕ گٔژھۍ چون مانٕنۍ، یِم گٔژھۍ چٲنۍ اطاعت کرٕنۍ؟ کیازِ نہٕ؟ اُم سلمہ، کیازِ نہٕ؟ بہٕ یی چھُس یژھان، بہٕ چھُس امی چیٖزن پریشان کوٚرمُت۔ قال بلى۔ قالت، وٕچھِو، امہِ ساتہٕ وٕچھِو، یِم الفاظ کۄس چھِ ونان؟ یِم الفاظ چھِ ونان اکھ خاتوٗن۔ کس چھِ ونان؟ بٕتھِ کَنہِ، بٕتھِ کَنہِ کُس اوس؟ امام الانبیاء۔ اسلامن کُس شرف دیُت أمِس خاتوٗنہِ؟ مےٚ کٔر کینٛژن چیٖزن ہٕنٛز وضاحت، تِکیازِ اگر یہِ موضوع أسۍ بیان لاگو کرُن، امہِ خٲطرٕ چھِنہٕ گھنٹہٕ کینٛہہ، بلکہِ دۄہ چھِنہٕ کینٛہہ، ؤری واد لگن یہِ وننس کہِ اسلامن کم احسانات کٔرۍ أمِس خاتوٗنہِ پٮ۪ٹھ، اسلامن کم عنایات کٔرۍ أمِس خاتوٗنہِ پٮ۪ٹھ۔ یہِ خاتوٗن ٲس عربہٕ کِس معاشرس منٛز، ییٚمہِ ساتہٕ أمِس خاندار اوس گُزران، أکِس ؤریَس اوس نہٕ أمِس آبس اجازتٕے اَتھٕ لاگنس۔ اتھ عربہٕ کِس معاشرس منٛز ٲس یہِ خاتوٗن یِتھ پٲٹھۍ کٲنٛسہِ ٲسۍ آسان اوٗنٹ تہٕ گاو، یِتھے پٲٹھۍ ٲسۍ آسان بطورِ وراثت خاتوٗن تہِ۔ اگر کٲنٛسہِ مردس آسان اکہِ کھۄتہٕ زیادٕ خواتیٖن، اگر یہِ مرد اوس گُزران، یُس أمِس مردٕ سُنٛد بوٚڑ نیٚچو اوس آسان، یہِ اوس أمۍ سٕنٛدٮ۪ن یِمن خاندارنٮ۪ن قبضہٕ کران۔ یہِ اوس ٲخٕر کار پننٮ۪نٕے ماجن کران قبضہٕ، تٔمِس ماجہِ بغٲر ییٚمِس یہِ زامُت اوس، مگر یِم باقٕے خاندارنہِ ییٚمِس مٲلۍ سٕنٛز آسان، یِمن اوس یہِ پنٕنۍ وراثت لانان۔ یِمن ٲس عربہٕ کِس معاشرس منٛز، تُہۍ چھِو بار بار بوزان کہِ خواتیٖن اوس ابتداہس منٛز یِوان زِندٕ درگور کرنہٕ۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ قرآنس منٛز آو یِمن خواتیٖنن سُہ عزت تہٕ مقام عطا کرنہٕ، یُس عزت تہٕ مقام کُنہِ تہِ دیٖنس منٛز آو نہٕ دِنہٕ۔ ییٚمہِ ساتہٕ اُمہِ سلمہ رضی اللہ تعالی عنہا یِم الفاظ ونان چھِ کٔمِس؟ نبی کریم صلی اللہ علیہ وسلم، اخرج، نیر حض یا رسول اللہ پننہِ خیمہٕ منٛز، ولا تكلم منهم أحدا۔ اخرج، نٮ۪بر نیر حض یا رسول اللہ، ولا تكلم أحدا منهم، یِمن صحابن منٛز کٔرزِ نہٕ کٲنٛسہِ سۭتۍ کتھ۔ یہِ کُس اوس یہِ مشورٕ دِوان؟ یہِ مشورٕ ٲس دِوان سٲنۍ موج۔ یہِ ٲس ییٚمہِ اُمتٕچ اکھ خاتوٗن۔ یہِ ٲس اکھ صنفِ نازُک۔ اخرج ولا تكلم أحدا منهم۔ یِمن سۭتۍ کٔرزِ نہٕ کتھ کینٛہہ۔ ولا تنظر إليهم۔ یِمن کُن وٕچھزِ تہِ نہٕ کِہیٖنۍ۔ یہِ چھِ خاتوٗن کٔمِس سمجھاوان؟ خاتوٗن چھِ سمجھاوان نبیَس۔ اتنس ما ووٚن نبیَن، اے، تمہاری کیا حیثیت ہے، تو مجھے سکھا رہی ہے، تو مجھے بھاشن دے رہی ہے؟ اتن ووٚن نبیَن، نبی نے کیا فرمایا؟ تاریخ چھِ گواہ کہِ نبیَن کوٚر برابر تی۔ نبیَن کوٚر برابر تی، پننہِ خیمہٕ منٛز درٛاے نٮ۪بر۔ اخرج، نیر حض یا رسول اللہ، ولا تكلم أحدا منهم، ییٚتہِ نہٕ یِمن منٛز کٲنٛسہِ سۭتۍ کتھ کرکھ، ولا تنظر إليهم، یِمن کُن وٕچھزِ نہٕ کینٛہہ۔ امہِ پتہٕ کیٛاہ کرکھ؟ وانحر بدنك، پنُن اوٗنٹ کر حض ذبح پانے۔ پنُن اوٗنٹ کر یہِ پانے ذبح، یِمن ؤنۍزِ نہٕ، ان کے ساتھ مت چھیڑو، ان کو مت کہو۔ وانحر بدنك وادع حالقك، امہِ پتہٕ أنۍزٮ۪ن پنُن نٲیہِ، یُس تُہُنٛد مس کاسہِ، فيحلقك، یُس کاسہِ تُہُنٛد مس، وسينصرك الله، وسينصرك الله۔ خاتوٗن چھِ ونان کٔمِس؟ نبیَس، وسينصرك الله، اللہ تعالیٰ کری ژےٚ مدد۔ تاریخ چھِ گواہ کہ کیا نبی نے اس عورت سے کہا، تمہاری کیا شان ہے، تو نبی کے سامنے بات کرے گی، تو نبی کو مشورہ دے گی؟ مگر سٲنۍ تاریخ چھِ گواہ کہ من ان چھُ یِہوٚے مشورٕ مانان کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ خیمہٕ منٛز درٛاے نٮ۪بر، پننہِ دستِ مبارک چھِ پنُن اوٗنٹ ذبح کران اور امہِ پتہٕ چھِ پننِس نٲیدس انان، ول سا کاس مس۔ کائنات کِس امام محمد عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ صحابو یہِ حال وُچھ کہِ نبیَن ہا کوٚر پننہِ دستِ مبارکہ پنُن اوٗنٹ پانے ذبح، نبیَن ہسا کوس وۄنۍ پانے مس۔ صحابہٕ چھِ وۄتھان أکِس اکھ مس کاسان اور تاریخ چھِ گواہ کہِ صحابہٕ قریب ٲسۍ، تِمن اوس تیُتھ پنُن یہِ افسوس تہٕ پنُن یہِ تیُتھ رنج تہٕ غم، تِم ما کرہن أکِس اکھ پانہٕ ؤنۍ ذبح کھوٗر چلاوان چلاوان۔ مگر یہاں پہ کیا کہنے کی بات ہے؟ اتنے چھُ ونُن کہِ اسلامن یِم احسانات أمِس خاتوٗنہِ نبوت کٮ۪ن کامٮ۪ن منٛز یہِ درجہٕ دیُت، یہِ کُس دیٖن چھُ دِوان؟ یہِ چھُ سُہ دیٖن ییٚمہِ دیٖنن أمِس خاتوٗنہِ، اگر یہِ کوٗر آسہِ، اگر یہِ کٲنٛسہِ مردٕ سٕنٛز کوٗر آسہِ، فرموو رسول کریم صلی اللہ علیہ وسلم، من عال جاريتين، یہِ خاتوٗن، اتہِ آو نہٕ لڑکہٕ سُنٛد ذِکر کینٛہہ۔ أکِس اِنسانس چھُ آسان لڑکہٕ تہِ تہٕ لڑکی تہِ آسان، مگر وٕچھِو کائناتُک امام کٔمۍ سُنٛد چھُ مینشن کران، من عال جاريتين، ییٚمۍ اِنسانن دۄن کورٮ۪ن پرورش کٔر، كان معي في الجنة وأشار بإصبعيه۔ یِتھ پٲٹھۍ چھُ ہاوان اِشارٕ رسول کریم صلی اللہ علیہ وسلم، ییٚمۍ اِنسانن، ییٚمۍ مردن دُنیاہس منٛز دۄن کورٮ۪ن تربیت کٔر، سُہ آسہِ امام الانبیاء محمد عربی صلی اللہ علیہ وسلم سۭتۍ یِتھ پٲٹھۍ جنتس۔ یِمن دۄن انگجن درمیان چھا گیپ؟ یِمن دۄن درمیان چھا کانٛہہ گیپ؟ سُہ آسہِ یِتھے پٲٹھۍ حضرت رسول کریم صلی اللہ علیہ وسلم سۭتۍ۔ اگر یہِ خاتوٗن موج آسہِ، اگر یہِ خاتوٗن موج آسہِ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ رسول کریم صلی اللہ علیہ وسلمس آو اکھ شخصا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو حظ یا رسول اللہ، میانہِ حسنِ صحبتُک ساروی کھۄتہٕ زیادٕ مستحق کُس انسان؟ قال أمك۔ امہِ پتہٕ کُس اوس یا رسول اللہ؟ قال أمك۔ امہِ پتہٕ کُس اوس یا رسول اللہ؟ ترٛیٚیہِ لٹہِ چھُ دِوان حضرت رسول کریم صلی اللہ علیہ وسلم أمِس صحابیس حکم کہ چانہِ بہترین حسنِ سلوکُک یُس مستحق چھُ، سۄ چھِ چٲنۍ موج۔ بحیثیت موج اگر یہِ خاتوٗن آسہِ، اگر یہِ بحیثیت خانٛدارنہِ آسہِ، رسول کریم صلی اللہ علیہ وسلم چھِ عہدِ نبوی کِس تتھ بٔڑِس اجتماعس منٛز، یُس اسلامی تاریخُک ساروی کھۄتہٕ بوٚڑ اجتماع اوس، کتہِ اوس؟ نبی سٕنٛدِس دورس منٛز یُس ساروی کھۄتہٕ بوٚڑ اجتماع گوٚو، اسلٲمی اجتماع، سُہ کتہِ اوس؟ تُہۍ چھِو تاپن ترٛٲومٕتۍ ژٔٹِتھ۔ ہاں؟ کتہِ اوس؟ ہاں؟ میدان عرفاتس منٛز۔ اسلامی تاریخُک ساروی کھۄتہٕ بوٚڑ اجتماع نبی سٕنٛدِس دورس منٛز یُس گوٚو، سُہ گوٚو میدان عرفاتس منٛز، ییٚتہِ سٲری صحابی یِم تمہِ ساتہٕ مسلمان ٲسۍ، تقریباً ٲسۍ سٲری۔ اور اتھ اجتماعس منٛز یِم کلمات بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن منٛز اوس اکھ خطاب یہِ تہِ، فاتقوا الله في النساء، اے میانیو امتیو، خواتینن متعلق کھوٗژِو ذات پاک حضرت اللہ، فإنكم أخذتموهن بأمان الله، یہِ خاتوٗن یۄس یہِ چٲنۍ شریک حیات چھِ، یہِ چھِ چٲنِس عصمتس منٛز، چٲنِس زوجیتس منٛز آمٕژ بأمان الله۔ اے مسلمانا، ژےٚ چھُتھ اللہ تعالیٰ ہس اکھ وعدٕ کوٚرمُت، یہِ خاتوٗن انن بہٕ پننِس زوجیتس منٛز، بہٕ کرٕ أمۍ سٕنٛز عزت۔ ألا واستوصوا بالنساء خيرا۔ ییٚمہِ ساتہٕ کائناتُک امام محمد عربی صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز تشریف نِوان، ٲخری الفاظ کیٛاہ ٲسۍ؟ ٲخری الفاظ، تاریخ چھُ گواہ، سٲنۍ احادیث چھِ گواہ، الصلاة، الصلاة وما ملكت أيمانكم۔ اکھ تاکید کٔر کائناتٕکۍ امام محمد عربی صلی اللہ علیہ وسلم پننٮ۪ن اُمتین نمازِ متعلق۔ بیٚیہِ فرمووُکھ، ألا واستوصوا بالنساء خيرا فإنما هن عوان عندكم۔ اے میانیو اُمتیو، نیران نیران چھُسو بہٕ تۄہہِ وصیت کران۔ کمن متعلق؟ خواتینن متعلق۔ تِکیازِ یہِ خاتوٗن، ییٚمِس خاتوٗنہِ تتھ زمانس منٛز، تتھ معاشرس منٛز، یتھ معاشرٕ برونٛٹھ اسلام اوسُے نہٕ، یتھ معاشرس منٛز پتہٕ اسلام آو بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ معاشرس منٛز ٲس یہِ خاتوٗن اکھ گئی گُزری انسان، اکھ گئی گُزری انسان۔ أمِس اوس نہٕ کانٛہہ وقار، أمِس اوس نہٕ کانٛہہ حیثیت، أمِس اوس نہٕ سماجس منٛز، أمِس اوس نہٕ گرٕ کٮ۪ن معاملاتن منٛز، أمِس اوس نہٕ کٕہٕنۍ وقار۔ مگر امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم چھُ أمۍ سُنٛد وقار کران بُلند، بطور کوٗر، بطور بیٚنہِ، بطور موج، بطور خانٛدارِنۍ، اور یہِ تہِ یوت نہٕ کینٛہہ، بطور انسان۔ ییٚمہِ ساتہٕ عربہٕ کِس معاشرس منٛز أسۍ وٕچھان چھِ، یہِ خاتوٗن ٲس یِوان میراث نِش محروم کرنہٕ۔ دپان ٲسۍ، أمِس کیٛازِ دِمو أسۍ میراث؟ اس کے پاس جنگ کے اندر لڑنے کی صلاحیت نہیں۔ مگر قرآن آو، قرآنن کوٚر اعلان، للرجال نصيب مما ترك الوالدان والأقربون وللنساء نصيب مما ترك الوالدان والأقربون۔ یِتھ پٲٹھۍ أکِس مردس حق چھُ، یہِ کینٛژھا أمۍ سُنٛد مول موج پتھ کُن ترٛایہِ، یہِ کینٛژھا أمۍ سٕنٛدۍ عزیز و اقارب، رشتہٕ دار پتھ ترٛایِن، بطور وراثت چھُ أمِس مردس یہِ حٲصِل کرنُک حق۔ وللنساء نصيب مما ترك الوالدان والأقربون۔ یِتھے پٲٹھۍ چھُ یِمن خواتین تہِ حق، یہِ کینٛژھا أمۍ سُنٛد مول موج، أمۍ سٕنٛدۍ رشتہٕ دار پتھ کُن ترٛاوُن، اتھ منٛز چھُ أمِس خاتوٗن ہُنٛد حق۔ اور یِتھے پٲٹھۍ اللہ تعالیٰ چھُ قرآن کریمس منٛز فرماوان، وَإِذَا طَلَّقْتُمُ النِّسَاءَ فَبَلَغْنَ أَجَلَهُنَّ فَلَا تَعْضُلُوهُنَّ أَنْ يَنكِحْنَ أَزْوَاجَهُنَّ إِذَا تَرَاضَوْا بَيْنَهُمْ بِالْمَعْرُوفِ۔ فقہ اسلامس منٛز چھُ یہِ قانوٗن، مسلم قانوٗن، یہِ قانوٗن سارنٕے خٲطرٕ لاگو کہِ اگر خاتوٗن ہُنٛد ولی، مول آسہِ، بوے آسہِ، اگر یہِ خاتوٗن ہٕنٛدِس رشتس منٛز رکاوٹ بنہِ، أمِس چھُ اللہ تعالیٰ فرماوان، فلا تعضلوهن، ییٚتنس یہِ عدل کرہن، یِم حقوٗق دِتھ اسلامن أمِس خاتوٗنہِ، اس سے کیا حاصل ہوا؟ چونکہ مےٚ ووٚن کہِ وقت چھُنہٕ اَسہِ اجازت دِوان، أسۍ وَنو یہِ سٲری کہانی کہِ اسلامن کم کم حقوٗق، کم کم احسانات، کم کم عنایات کٔرۍ أمِس خاتوٗن سۭتۍ۔ البتہ یہِ کینٛژھا یَتھ مختصر وقتس منٛز بیان آو کرنہٕ، یہِ چھُ کٲفی۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.